السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ادبی مرکز کمراز چھُ آز کل پنُن گولڈن جوبلی مناوان۔ راتہٕ پٮ۪ٹھٕ 13 جوٗن پٮ۪ٹھ گٔیہِ ادبی مرکز کمراز چہِ یومِ تاسیس چہِ تقریبہٕ شروٗع۔ اتھ سلسلس منٛز سپدن ادبی مرکز کمراز طرفہٕ مختلف پروگرام۔ مگر کووِڈ 19 ہٕکۍ حالات تہٕ وبٲیی صورتحال تہٕ SOPs نظرِ تل تھٲوِتھ ہٮ۪کو نہٕ أسۍ فی الحال کانٛہہ پروگرام روٗبروٗ کٔرِتھ، یعنی فزیکلی کٔرِتھ، سٔمِتھ ہٮ۪کو نہٕ فی الحال کُنہِ جایہِ۔ تَتھ چھُ پَزر یہِ زِ اَسہِ چھُ آز ادبی مرکز کمرازس پنُن صدر دفتر، تہٕ یِم پروگرام شوٗبان اَسہِ تَتے پٮ۪ٹھٕ شروٗع کرٕنۍ، تہٕ پتہٕ کرہو أسۍ کٔشیٖرِ ہٕنٛدٮ۪ن کیٛاہ کٔشیٖرِ نٮ۪بر تہِ مُختٔلِف جایَن پنٕنۍ پروگرام۔ تہٕ پروردگارس منٛگو زِ حالات گژھن ٹھیٖک، وبٲیی صورتحال ٹلِن، تہٕ پروردگار کٔرِن رحم اَسہِ پٮ۪ٹھ، تہٕ أسۍ کرو جان پٲٹھۍ ادبی پروگرام۔ یِتھ پٲٹھۍ مےٚ عرض کوٚر زِ أسۍ چھُ اِرادٕ زِ أسۍ کرو مُختٔلِف پروگرام، مگر اکھ اخلٲقی ذِمہٕ دٲری چھِ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس پٮ۪ٹھ زِ سُہ کرِ پننٮ۪ن بُزرگن یاد۔ ادبی مرکز کمراز بناونس منٛز، امِچ بُنیاد ترٛاونس منٛز، یہِ تعمیٖر کرنس منٛز، تہٕ ادبی عمارت کیو امِچ صدر دفترٕچ عمارت مُکمل کرنس منٛز، تعمیٖر کرنس منٛز یِمن ہُنٛد رول چھُ، یِمن بُزرگن ہُنٛد رول چھُ، یِم نہٕ وٕنکیٚنس اَسہِ درمیان موجوٗد چھِ، تِم یاد کرُن چھُ سون اخلٲقی فرض تہٕ سٲنۍ اخلٲقی ذِمہٕ دٲری تہِ۔ آز چھُ ادبی مرکز کمراز أتھۍ سلسلس منٛز یومِ اسلاف مناوان۔ ؤلِو تِمن سارنٕے کرو أسۍ خراج عقیدت تہٕ تِم کروکھ یاد۔ تہٕ تۄہہِ سارنٕے چھو امہِ علاوٕ یہِ تہِ پَے زِ ادبی مرکز کمرازٕکۍ موجوٗدٕ سرپرست ڈاکٹر عزیز حاجنی صٲبن کتہِ کور واتنو سُہ ادبی مرکز کمراز یُس اکہِ زمانہٕ کینٛژن کُچھن تام محدوٗد اوس آسان، کینٛژن مخصوٗص بنٛد کمرن منٛز ٲسۍ امِچ میٖٹِنٛگ سپدان، امیُک پروگرام سپدان۔ لیکن اللہ تعالیٰ سُنٛد لاکھ لاکھ شُکُر زِ عزیز حاجنی صٲبنیو کوٗششو سۭتۍ ووت، تہٕ بیٚیہِ اوس اتھ منٛز اہم رول ڈاکٹر سید شجاعت بخاری صٲبُن تہِ، تِہنٛزو کوٗششو سۭتۍ ووت ادبی مرکز کمراز واریاہ برٛونٛہہ۔ تہٕ ؤلِو بوزو یِمن ہٕنٛدۍ تاثرات۔ یِم چھِ ادبی مرکز کمرازٕکۍ سرپرست جناب ڈاکٹر عزیز حاجنی صٲب۔ سلام و آداب دوستو، تۄہہِ سارنٕے چھےٚ خبر کہِ ادبی مرکز کمراز چھُ آز جشنِ زرین تقریبات مناوان، تہٕ اتھ سلسلس منٛز یُس أزیُک پروگرام چھُ، یہِ چھُ سانٮ۪ن تِمن سٮ۪ٹھٕے ممتاز، مقتدر تہٕ نمایاں تہٕ نمایندٕ شخصیتن خراج عقیدت، یِمو ادبی مرکز کمراز بنوو، اتھ وۄتھٕ واشر دیُت تہٕ یہِ ترقی ہٕنٛدٮ۪ن تِمن منزلن پٮ۪ٹھ واتنوو، یِمو کِنۍ پکان پکان، یِم طے کران کران أسۍ آز 50 ؤری مُکمل کٔرِتھ أکِس تتھ مُقامس پٮ۪ٹھ وٲتمٕتۍ چھِ، ییٚتہِ أسۍ اطمینان محسوٗس کران چھِ۔ یِم شخصیژ آسہٕ نہٕ معموٗلی قٕسمٕچہِ شخصیژ کینٛہہ، یِمن أسۍ پنٕنۍ اسلاف ونان چھِ آز۔ یِمن منٛز اوس سون میٖرِ کاروان، ادبی مرکز کمرازُک بٲنی پروفیسر محی الدین حاجنی شٲمِل، یُس اکھ تیوٗت بوٚڑ ادیٖب تہٕ قلم کار اوس کہِ اگر أسۍ 20مہِ صدی ہٕنٛدٮ۪ن دٲنِشورن تہٕ تِہنٛدِس کنٹریبیوشنس تہٕ تِہنٛدِس ذہانتس، تِہنٛدِس انٹلیکچولیزمس تہٕ تِہنٛدٮ۪ن مُختٔلِف ڈایمنشنن، علمی تبحرس سام ہٮ۪مو، شاید وۄتلہِ حاجنی صٲب گۄڈٕنِکٮ۪ن أکِس دۄن سکالرن منٛز، یَس سٮ۪ٹھٕے کٲفی علمی تبحر اوس۔ مگر تَمہِ باوجوٗد تہِ اوس اکھ سُہ تیُتھ شخص، ییٚمۍ پنُن زیادٕ تر وقت کٔشیٖرِ ہٕنٛز لسٲنی تحریٖک منظم کرنس منٛز صرف کوٚر۔ گۄڈٕ بنووُن حٲجنہٕ 1957س منٛز حلقہ ادب سوناواری، تہٕ تَمہِ پتن ادبی مرکز کمراز، یُس 1971س منٛز باضٲبطہٕ طور وجوٗدس منٛز آو۔ یِتھے پٲٹھۍ پروفیسر رشید نازکی، پروفیسر مشعل سلطان پوری، نشاط انصاری، عتیقہ بہن جی، محمد احسن احسن، سون انتہٲیی قریبی دوست سٲتھی، یُس جوان مرگ سپُد، شجاعت بخاری صٲب، منظور ہاشمی صٲب، یِم ٲسۍ اکھ أکِس کھۄتہٕ اکھ۔ یِمن ادیٖبن، قلم کارن تہٕ دٲنِشورن آسہٕ کینٛہہ زبردست خوٗبی۔ ساروی کھۄتہٕ بٔڑ خوٗبی ٲسٕکھ کہِ یِم ٲسۍ سیلف لیس۔ یِم ٲسۍ نہٕ خۄدنُمٲیی ہٕنٛدۍ قٲیِل، یِم ٲسۍ نہٕ کُنہِ ذٲتی مفادٕ خٲطرٕ کٲم کران، بلکہِ اوس یِمن اکھ جنوٗن، اکھ پیشن۔ ادبی مرکز کمراز چھُ اکھ وفاق تہٕ اتھ سۭتۍ چھِ وٕنکیٚن تقریباً 30 یوٗنٹ وابستہٕ۔ بہٕ کرٕ یِمن سارنٕے یوٗنٹن گُزٲرِش کہِ یِم سپدن متحرک تہٕ پننِس علاقس منٛز یِم یِمن شخصیت چھِ، مثلاً حٲجنہِ چھُ پروفیسر محی الدین حٲجنی، آسن صٲب، یِتھے پٲٹھۍ چھُ بنڈپوٗرِس منٛز نازکی صٲب، ہندوٲرۍ سایڈٕ چھُ اَسہِ شہباز صٲب، کرٛٲر سایڈٕ چھُ منظوٗر ہاشمی صٲب، یِتھے پٲٹھۍ مُختٔلِف علاقن سۭتۍ یِم تہِ اَسہِ شخصیت چھِ، یِمن ہُنٛد آسن یِم الگ الگ دۄہ مناوان، تاکہِ ادبی مرکز کمراز سپدِ اَمہِ سۭتۍ فیسلٹیٹ۔ تہٕ یہِ چھُنہٕ مُمکِن ادبی مرکز کمرازٕ خٲطرٕ کہِ یہِ ہیٚکہِ سارنٕے ہُنٛد الگ الگ دۄہ پننہِ لیولہِ پٮ۪ٹھ منٲوِتھ۔ تہٕ توپتہٕ تہِ چھُس بہٕ آز یہِ اطمینان کران کہِ کووِڈ آسنہٕ باوجوٗد تہِ کوٚر امیٖن صٲب تہٕ یِہِنٛدیو سٲتھیو یہِ آز پہل کہِ کمٕے نہٕ صحیح، مگر یادداشت خٲطرٕ یا یاداوری خٲطرٕ کرو أسۍ یِمن پننٮ۪ن شخصیژن پنُن ٹرٛبیوٗٹ پیش۔ حالانکہ سون گژھِ آسُن یہِ مِشن کہِ یِم کروکھ أسۍ بار بار یاد، تہٕ بیٚیہِ ییٚلہِ أسۍ عرس اسلاف مناوان آسو ادبی مرکز کمرازس منٛز، یہِ گژھِ پرٛٮ۪تھ ؤریہِ اکھ فیٖچر بنُن، تمہِ دۄہ آسو أسۍ یِمن سارنٕے ہُنٛد contribution through banners, through other means highlight کران، تہٕ یہِ گژھِ باضٲبطہٕ اکھ فیسٹِول باسُن۔ تہٕ مگر آز چھِنہٕ چوٗنٛکہِ حالات اجازت دِوان، آز کٔر اَسہِ یَتھ سلسلس منٛز مجیٖد مجازی صٲبن، ریاض الحسن صٲبن تہٕ باقٕے کینٛژو دوستو سٮ۪ٹھاہ محنت، تہٕ یِم لۄکچہِ لۄکچہِ یِمو فِلمہٕ بنایہِ یِمن شخصیژن پٮ۪ٹھ، یہِ کرُن تہِ چھُنہٕ سہل کینٛہہ۔ بہٕ چھُس یِمن سارنٕے شابٲشی دِوان، تہٕ مےٚ چھِ وۄمید کہِ أسۍ روزو پوٗرٕ ؤرِیَس سٮ۪ٹھٕے اَصٕل پروگرام مُنعقد کران، تہٕ ادبی مرکز کمرازُک یُس یہِ کاروان چھُ، یہِ روزِ بامعنی تہٕ بامقصد طریٖقس پٮ۪ٹھ سُہ مِشن برونٛٹھ پکناوان، ییٚمیُک کٕن یِمو سانیو اسلافو دیُتمُت چھُ تہٕ یَتھ یِمو پننہِ خوٗنہٕ سۭتۍ سَگ دیُتمُت چھُ۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ کٲشرِ زبٲنۍ ہٕنٛدۍ بالہِ پایہِ ادیٖب، محقق، دانشور تہٕ مفکر مرحوٗم پروفیسر محی الدین حاجنی صٲب زاے حاجنہٕ 1917 عیسوی منٛز۔ سوپور سرکٲرۍ ہائی سکوٗلس منٛز 10ہمہِ جمٲژ ہُنٛد امتحان پاس کرنہٕ پتہٕ پیوٚو یِمن گۄڈٕ ایس پی کالج تہٕ پتہٕ مسلم علی گڑھ یونیورسٹی دٲخلہٕ نیُن۔ اتہِ عربی زبٲنۍ منٛز پوسٹ گریجویشن کرنہٕ پتہٕ آے مرحوٗم حاجنی صٲب ہائر ایجوکیشن محکمہٕ طرفہٕ پروفیسر تعینات کرنہٕ۔ عربی زبٲنۍ ہُنٛد عٲلِم آسنس سۭتۍ سۭتۍ ٲس مرحوٗم حاجنی صٲبس فزیکس، کیمسٹری، علمِ نباتات، علمِ حیوانات، تواریخ، جغرافیہ تہٕ علمِ نفسیات بیترِ مضموٗنن پٮ۪ٹھ تہِ وسیع نظر، تہٕ امہِ علاوٕ اوسُکھ انگریزی، اردو تہٕ فارسی ادبُک تہِ زبردست مطالعہ۔ 1938 عیسوی منٛز گۄڈٕنیُک سمٲجی ڈرامہ گری سُنٛد گرٕ لیٖکھِتھ کوٚر یِمو پننہِ ادبی سفرُک دٔسلابہٕ، یُس چھٲکرس 1993 عیسوی منٛز اند ووت۔ نثرٕچ کِتاب مقالاتِ حاجنی، لُکہٕ رس تہٕ غامو منٛز پھیٖرۍ پھیٖرۍ چھےٚ یِہٕنٛز بہتریٖن تصنیفات ماننہٕ یِوان۔ ترجمہٕ کٲری تہٕ ترتیٖب کٲری منٛز تہِ کوٚر یِمو اعلیٰ مقام حٲصِل۔ کٲشِر زبان سکوٗلن، کالجن تہٕ یونیورسٹی منٛز رٲیِج کرنہٕ باپتھ کٔرٕکھ عملی جدوجہد۔ تِم روٗدۍ کٔشیٖرِ ہٕنٛزن کینٛژن معروٗف ادبی انجمنن سۭتۍ تہِ وابستہٕ، یِمن منٛز حلقہ ادب سوناباری تہٕ ادبی مرکز کمراز خاص پٲٹھۍ ناو ہیٚنۍ لایق چھِ۔ یِمن دۄشوٕنی ادارن روٗدۍ وُمرِ ہٕنٛدٮ۪ن ٲخری گرٮ۪ن تام نگرٲنی کران۔ بوزوے تہٕ یِم دۄشوے ادارٕ چھِ بُنیٲدی طور یِہنٛدِ ذہنٕکۍ پٲداوار۔ خاص کر ادبی مرکز کمراز جموں کشمیر نٲوۍ ادبی تہٕ ثقافتی وفاقس روٗد وُمرانن سرپرستی کران۔ یہِ ادارٕ مستحکم تہٕ مضبوٗط بناونہٕ باپتھ کٔرٕکھ عملی جدوجہد۔ تِہُنٛد امہِ ادارٕ دٔسۍ کٲشرِ زبٲنۍ ہُنٛد کاز برونٛہہ پکناونُک مِشن چھُ از تہِ سٲنِس یادٕ ؤترِس منٛز تِتھٕ پٲٹھۍ سِپہٕ بِہِتھ زِ پرٛٮ۪تھ ساتہٕ چھُ تِہُنٛد ناو گوٚل پٔرِتھ ہٮ۪نہٕ یِوان۔ امہِ سارے کامہِ باپتھ آے مرحوٗم حاجنی صٲبس کٔہیا اعلیٰ پایٕکۍ اعزازات تہِ عطا کرنہٕ، یِمن منٛز ریاستی کلچرل اکیڈمی تہٕ ساہتیہ اکیڈمی ہٕنٛدۍ اعزازات خاص پٲٹھۍ ناو ہیٚنۍ لایق چھِ۔ ادبی مرکز کمراز جموں کشمیر چھُ پننِس بٲنی کارس تہٕ یہِ تنظیٖم ترقی ہٕنٛدۍ منزل طے کرناون وٲلِس أمِس معتبر تہٕ بہلہِ پایہِ قلمکارس سلام پیش کران۔ کٲشرِ زبٲنۍ ہٕنٛدۍ بہلہِ پایہِ ادیٖب، محقق، دانشور تہٕ مفکر مرحوٗم پروفیسر محی الدین حاجنی صٲب زاے حاجنہٕ 1917 عیسوی منٛز۔ سوپور سرکٲرۍ ہائی سکوٗلس منٛز 10ہمہِ جمٲژ ہُنٛد امتحان پاس کرنہٕ پتہٕ پیوٚو یِمن گۄڈٕ ایس پی کالج تہٕ پتہٕ مسلم علی گڑھ یونیورسٹی دٲخلہٕ نیُن۔ اتہِ عربی زبٲنۍ منٛز پوسٹ گریجویشن کرنہٕ پتہٕ آے مرحوٗم حاجنی صٲب ہائر ایجوکیشن محکمہٕ طرفہٕ پروفیسر تعینات کرنہٕ۔ عربی زبٲنۍ ہُنٛد عٲلِم آسنس سۭتۍ سۭتۍ ٲس مرحوٗم حاجنی صٲبس فزیکس، کیمسٹری، علمِ نباتات، علمِ حیوانات، تواریخ، جغرافیہ تہٕ علمِ نفسیات بیترِ مضموٗنن پٮ۪ٹھ تہِ وسیع نظر تہٕ امہِ علاوٕ اوسُکھ انگریزی، اردو تہٕ فارسی ادبُک تہِ زبردست مطالعہ۔ 1938 عیسوی منٛز گۄڈٕنیُک سمٲجی ڈرامہ گری سُنٛد گرٕ لیٖکھِتھ کوٚر یِمو پننہِ ادبی سفرُک دٔسلاب، یُس چھٲکرس 1993 عیسوی منٛز اند ووت۔ نثرٕچ کِتاب مقالاتِ حاجنی، لُکہٕ تہٕ غامو منٛز پھیٖرۍ پھیٖرۍ چھےٚ یِہٕنٛز بہتریٖن تصنیفات ماننہٕ یِوان۔ ترجمہٕ کٲری تہٕ ترتیٖب کٲری منٛز تہِ کوٚر یِمو اعلیٰ مقام حٲصِل۔ کٲشِر زبان سکوٗلن، کالجن تہٕ یونیورسٹی منٛز رٲیِج کرنہٕ باپتھ کٔرٕکھ عملی جدوجہد۔ تِم روٗدۍ کٔشیٖرِ ہٕنٛزن کینٛژن معروٗف ادبی انجمنن سۭتۍ تہِ وابستہٕ، یِمن منٛز حلقہ ادب سوناواری تہٕ ادبی مرکز کمراز خاص پٲٹھۍ ناو ہیٚنۍ لایق چھِ۔ یِمن دۄشوٕنی ادارن روٗدۍ وُمرِ ہٕنٛدٮ۪ن ٲخری گرٮ۪ن تام نگرٲنی کران۔ بوزوے تہٕ یِم دۄشوے ادارٕ چھِ بُنیٲدی طور یِہنٛدے ذہنٕکۍ پٲداوار۔ خاص کر ادبی مرکز کمراز جموں کشمیر نٲوۍ ادبی تہٕ ثقافتی وفاقس روٗد وُمرانن سرپرستی کران۔ یہِ ادارٕ مستحکم تہٕ مضبوٗط بناونہٕ باپتھ کٔرٕکھ عملی جدوجہد۔ تِہُنٛد امہِ ادارٕ دٔسۍ کٲشرِ زبٲنۍ ہُنٛد کاز برونٛہہ پکناونُک مِشن چھُ از تہِ سٲنِس یادٕ ؤترِس منٛز تِتھٕ پٲٹھۍ سِپہٕ بِہِتھ زِ پرٛٮ۪تھ ساتہٕ چھُ تِہُنٛد ناو گوٚل پٔرِتھ ہٮ۪نہٕ یِوان۔ امہِ سارے کامہِ باپتھ آے مرحوٗم حاجنی صٲبس کٔہیا اعلیٰ پایٕکۍ اعزازات تہِ عطا کرنہٕ، یِمن منٛز ریاستی کلچرل اکیڈمی تہٕ ساہتیہ اکیڈمی ہٕنٛدۍ اعزازات خاص پٲٹھۍ ناو ہیٚنۍ لایق چھِ۔ ادبی مرکز کمراز جموں کشمیر چھُ پننِس بٲنی کارس تہٕ یہِ تنظیٖم ترقی ہٕنٛدۍ منزل طے کرناون وٲلِس أمِس معتبر تہٕ بہلہِ پایہِ قلمکارس سلام پیش کران۔ شُمٲلی کٔشیٖرِ ہٕنٛدِ سوپور سرِ ہُنٛد غزلن تہٕ نظمن اندر پیکر ترٲشی تہٕ علامژن کٲم ہٮ۪تھ شعر تخلیٖق کرن وول مشہوٗر گُنمات محی الدین گوہر صٲبس کُس اکھاہ زانہِ نہٕ؟ ادبی دُنیاہُک یہِ کھنڈٕ خانہٕ مول زاو 1940 عیسوی منٛز سوپور خوشحال متو محلس منٛز۔ میٹرک امتحان پاس کٔرِتھٕے لوٚگ عدالتن منٛز پنُن اوزکہٕ چلاونہٕ باپتھ عرض نویسی کرنہِ۔ گوہر صٲبس چھُ یہِ شرف حٲصِل زِ أمۍ سٕنٛدٮ۪ن نظمن تہٕ غزلن اندر چھُ سُہ زورِ بیان تہٕ وۄہوُن نار زِ بوزن والٮ۪ن تام چھِ حرارت بخشان۔ سُہ اوس درُس کمرازس منٛز پٔزۍ پٲٹھۍ خاص کر آزاد نظم لیکھن وول کُن تہٕ کیول شٲعر، یس امہِ باپتھ 2001 عیسوی منٛز دِلہِ ہٕنٛزِ ساہتیہ اکیڈمی رٕکھٕ نٲوۍ شعرٕ سومبرنہِ پٮ۪ٹھ قومی اعزاز عطا کوٚر۔ خیالٕچ وحدت، فہم زبان، صحیح محاورٕ، پرٛٮ۪ژٕ تہٕ عام زندگی ہٕنٛدۍ موضوع تہٕ مسلہٕ چھِ گوہر صٲبنٮ۪ن نظمن ہٕنٛدۍ عام موضوع روٗدۍمٕتۍ۔ ادبی مرکز کمراز وجوٗدس یِنہٕ پٮ۪ٹھے روٗدۍ اَمِکۍ مستقل ممبر، بلکہِ کوٚرُکھ اَمہِ ادارٕ کِس تٲریٖخس منٛز اَمچہِ بجٲیی تہٕ پابرجٲیی باپتھ اکھ اہم رول ادا۔ یِم روٗدۍ مرنہٕ کِس دمس تام اَمِکۍ سرگرم رُکُن تہٕ کینٛژس کالس ٲسۍ سیکرٹری سٕنٛدِس عہدس پٮ۪ٹھ تہِ فٲیض۔ ادبی مرکز کمرازس چھُ گوہر صٲبنِس دِتِس تہٕ ادارس سۭتۍ تِہنٛز وابستگی آسنس پٮ۪ٹھ فخر۔ تِم سپٕدۍ 1994 عیسوی منٛز زندگی ہٕنٛدۍ فقط 54 بہار چھٲوِتھ رحمتِ حق۔ کۄپوٲرۍ ضلعُک ماور گام چھُنہٕ صرف پننہِ فطری حُسنہٕ کِنۍ سٲرسٕے کمراز علاقس منٛز مشہوٗر، بلکہِ چھِ اتہِ کینٛہہ بالہِ پایہِ سخنور تہِ تھنہٕ پیمٕتۍ، یِمو پننہِ بِترِ لحاظہٕ درُشت کٔشیٖرِ پٮ۪ٹھ الگٕے چھاپ چھِ ترٲومٕژ۔ أتھۍ گامس منٛز زاو از برونٛہہ الہٕ پلہٕ 82 ؤری 1939 عیسوی منٛز اکھ سُہ سخنور، ادیب تہٕ وۄستاد، یُس عوٲمی تہٕ ادبی حلقن اندر علی محمد شہباز نٲوۍ مشہوٗر سپُد۔ شہباز صٲبن کوٚر پننہِ ادبی سفرُک دٔسلاب تمہِ وِزِ، ییٚلہِ تِم بوزوے سکوٗلسٕے منٛز پران ٲسۍ۔ تِم روٗدۍ پننہِ سٲرسٕے وُمرِ دوران سارنٕے کٲشرٮ۪ن اصنافِ سخنن منٛز طبع آزمٲیی کران۔ مقالات، ایسے، منقبت، مرثی تہٕ مزاحیہ کلام لیکھنس سۭتۍ سۭتۍ ٲسۍ باقٕے صنفن منٛز تہِ پننہِ قلمٕکۍ جوہر ہاوان۔ شہباز صٲب اوس اکھ باصلاحیت تہٕ پُرخلوص منتظم، ییٚمۍ کمراز علاقہٕ کِس کۄپوٲرۍ ضلعس منٛز بالخصوٗص تہٕ کٔشیٖرِ ہٕنٛدٮ۪ن باقٕے علاقن منٛز بالعموٗم تِژھن ادبی محفلن ہُنٛد سَنٛز کوٚر، یِم از تہِ یادگار گٔنٛزراونہٕ چھِ یِوان، بلکہِ روٗدۍ تِم کٲشرِ لسٲنی تحریٖک پرٛٮ۪تھ اندٕ تہٕ پرٛٮ۪تھ علاقس منٛز واتناوان۔ تِم روٗدۍ کٔشیٖرِ ہٕنٛدٮ۪ن واریاہن ادبی تہٕ ثقافتی ادارن سۭتۍ سیٚدِ سیوٚد سۄدِل وابستہٕ، یِمن منٛز خاص پٲٹھۍ کشمیر کلچرل آرگنائزیشن، گُلستان ادب ہندوور تہٕ کشمیر کلچرل ٹرسٹ کۄپوٲر خاص پٲٹھۍ قابلِ ذِکر چھِ۔ ادبی مرکز کمرازس سۭتۍ شہباز صٲبٕنۍ وابستگی چھِ ییٚمہِ لحاظہٕ اہم زِ تِم چھِ اَمہِ کیو بٲنی کارو منٛز گٔنٛزرنہٕ یِوان۔ تِم روٗدۍ نہٕ صرف اتھ ثقافتی وفاقس سۭتۍ اَمہِ کہِ بارسس یِنہٕ پٮ۪ٹھٕے وابستہٕ، بلکہِ کوٚرُکھ یہِ ادارٕ تعمیٖر کرنس منٛز کلیدی رول ادا۔ کینٛژس کالس ادبی مرکز کمرازٕکۍ نٲیِب صدر روزنہٕ علاوٕ ٲسۍ شہباز صٲب پیہم پٲٹھۍ اَمہِ ادارٕ کہِ ورکنگ کمیٹی ہٕنٛدۍ ممبر تہِ۔ ادبی مرکز کمرازس چھُ علی محمد شہباز ہِوِس بالہِ پایہِ قلمکار، فصیح بیان تہٕ بے باک مقررس پٮ۪ٹھ ناز، یِم 1996 عیسوی منٛز اسہِ نِش ہمیشہِ باپتھ ژھٮ۪ن۔ شُمٲلی کٔشیٖرِ ہٕنٛدِ کرۭٛر علاقٕکۍ درویش صفت انسان تہٕ معتبر شٲعر، ادیب، وۄستاد تہٕ تنظیٖم ساز مرحوٗم منظوٗر ہاشمی صٲب زاے 1935 عیسوی منٛز وترٕ گام۔ سُہ نوجوان، یسٕنٛدِس شعوٗرس تہٕ لاشعوٗرس منٛز تخلیٖقی لاوٕ نٮ۪بر نیرنہٕ باپتھ بے قرار آسہِ، ٲٹھمہِ جمٲژ ہُنٛد امتحان تامتھ پاس کرنہٕ برونٛہٕے ناسازگار مٲلی حالاتن تہٕ وقتٕچہِ تژھِ تاوِ لٔگِتھ ژۄن پانٛژن ؤرین سٕژ کٲم کٔرِتھ تہٕ تھٔز تعلیٖم پرٛاونہٕ پتہٕ گیزٹڈ آفیسر بنہِ، تسُنٛد شوقِ علم کوتاہ سرو سامان آسہِ، تہِ چھُ منظوٗر ہاشمی سٕنٛزِ ادبی زندگی ہُنٛد سفر گہرٲیی سان مطالعہٕ کرنہٕ پتہٕ ننان۔ ہاشمی صٲب ٲسۍ جید عٲلم، مفکر، ادیب، شٲعر، محقق، ترتیب کار، مزاح گو تہٕ بہتریٖن وۄستاد۔ تِہنٛز ذات ٲس اکھ انجمن تہٕ تِہنٛز شخصیت ٲس بسیار پسند۔ 1968 عیسوی پٮ۪ٹھٕ درٛایہِ تِہنٛدِ قلمہٕ ژور شعرٕ سوٚمبرنہٕ، یِمن منٛز مضراب، گرمال، اشرف پھُلے تہٕ لولُک سرغم قٲبلِ ذِکر چھِ۔ ییٚلہِ زن امہِ علاوٕ نثرس منٛز تہِ بیٚیہِ زٕ کِتابہٕ شٲمِل چھِ۔ کرٛہُن کلچرل فورم کرٛٲری قٲیِم کرنہٕ پتہٕ روٗدۍ تِم ٲخری دمس تام اَمِکۍ صدر تہٕ بذاتِ خۄد ٲسۍ اَمہِ چٮ۪ن علمی تہٕ ادبی کامٮ۪ن ہٕنٛز نگرٲنی کران۔ منظوٗر ہاشمی روٗدۍ ادبی مرکز کمرازٕکۍ سرگرم رُکُن آسنہٕ علاوٕ اَمہِ ادارٕکۍ واریاہس کالس نٲیِب صدر اول سٕنٛدِ حیثیت تہِ کٲم کران۔ ادبی مرکز کمراز قٲیِم کرنس منٛز چھُ ہاشمی صٲبن کلیدی رول ادا کٔرِتھ کٲشرِ زبٲنۍ ہٕنٛز ترقی تہٕ ترویج باپتھ کٲم کٔرمٕژ۔ ادبی مرکز کمراز چھُ پننِس أمِس کارِ وۄگنس تہٕ وۄتشاول شخصس سلام پیش کران۔ ہاشمی صٲب گٔے 1997 عیسوی منٛز 62 ؤری وٲنٛس پرٛٲوِتھ یہِ دُنیا ترٛٲوِتھ اسہِ نِش ہمیشہِ باپتھ جُدا۔ خدا کٔرنکھ جنت نصیب۔ آمین۔ کٔشیٖرِ اندر بہلہِ پایہِ تعلیٖمی مٲہرن تہٕ دانشورن منٛز چھُ پروفیسر غلام رسول بچہ اکھ معروف ناو۔ بچہ صٲب زاے 23 دسمبر 1934 عیسوی منٛز سوپور سریہِ اندر۔ ابتدٲیی تعلیٖم پننِس علاقس منٛز حٲصِل کرنہٕ پتہٕ کرِ بچہ صٲبن علی گڑھ مسلم یونیورسٹی ہٕنٛدِ ذٔریعہٕ BA honours, MA philosophy تہٕ LLB چہِ ڈگری حٲصِل۔ علی گڑھ قیامس دورانٕے گوٚو تس اندر کٔشیٖرِ منٛز تعلیٖمی پسماندگی دوٗر کرنُک جذبہٕ پٲدٕ۔ بچہ صٲب روٗد کٔشیٖرِ منٛز اعلیٰ تعلیٖم ہٕنٛدِس محکمس منٛز فلاسفی مضموٗن پرناوان۔ پروفیسر غلام رسول بچہ صٲبس چھِ کٔشیٖرِ منٛز تعلیٖمی بیدٲری ہٕنٛزن کوٗششن ہٕنٛدِ باپتھ سر سید کشمیر تہِ ونان۔ یِہنٛزو کوٗششو یِم تعلیٖمی تہٕ ہُنر مندی ہٕنٛدۍ ادارٕ بارسس آے، تِمن اندر چھُ مسلم ایجوکیشن ٹرسٹ سوپور، MET، بابا غلام شاہ اکیڈمی تھنہ منڈی راجوری، علمدار کالج فار وومینز بانڈی پورہ، سلطان العارفین کالج آف ایجوکیشن بانڈی پورہ، MMN Habba Khatoon school Gurez داور تہٕ علمدار کالج آف ایجوکیشن سوپور خاص پٲٹھۍ ناو ہیٚنۍ لایق۔ پروفیسر بچہ روٗدۍ ادبی مرکز کمراز کٮ۪ن بٲنی کارن سۭتۍ امہِ کہِ قیامہٕ پتے لرِ لوٚر کٲشرِ زبٲنۍ، تمدن تہٕ ثقافت باپتھ لگ بگ 40 ؤرین برابر أکِس رضاکار سٕنٛدۍ پٲٹھۍ کٲم کران، ییٚمہِ کِس اعترافس منٛز یِمن ادبی مرکز کمراز طرفہٕ دوٚیُم شرفِ کمراز تہِ عطا کرنہٕ آو۔ بچہ صٲبن تھوو پنُن گربار ادبی مرکز کمراز کہِ دفتر باپتھ ہمیشہِ وقف۔ بچہ صٲب سپٕدۍ 16 مارچ 2003 عیسوی منٛز رحمتِ حق۔ شُمٲلی کٔشیٖرِ ہٕنٛدِس دٔلِنۍ علاقہٕ کِس انصٲری خاندانس چھُ یہِ شرف حٲصِل زِ أمۍ چھُ پتھ وتھ علم و ادبُک سُہ ژونٛگ روشن کوٚرمُت، یُس اتھ ہتہٕ پوٚد ؤری گُزرنہٕ پتہٕ تہِ نہ صرف معروف تہٕ مشہوٗر چھُ بناوان، بلکہِ چھُ امہِ خاندانُک خاص کٔرِتھ کٲشرِس ادبس دیُت اتھ اکھ خاص مقام عطا کران۔ امی خاندانُک معروف ادیب، شٲعر تہٕ محقق غلام مصطفیٰ انصاری المعروف نشاط انصاری زاے 1930 عیسوی منٛز۔ مقٲمی سکوٗلس منٛز میٹرک امتحان پاس کٔرِتھ آیہِ گۄڈٕ امدادِ باہمی محکمس منٛز تعینات کرنہٕ تہٕ پتہٕ سپٕدۍ تعلیٖم ہٕنٛدِس محکمس منٛز وۄستاد مقرر۔ ملازمتسٕے دوران کٔرٕکھ اردو زبٲنۍ منٛز پوسٹ گریجویشن تہِ۔ نشاط صٲبُن ادبی سفر چھُ الہٕ پلہٕ پانٛژن دٔہلٮ۪ن پٮ۪ٹھ پھٔہلِتھ۔ تِم ٲسۍ کمالٕکۍ شٲعر، ناماوار محقق، پہلہِ پایہِ ترتیب کار تہٕ زیرک عٲلم ماننہٕ یِوان۔ تِم روٗدۍ تنقیٖدی تہٕ تحقیٖقی شعبس منٛز تہِ پنٕنۍ کارنامہٕ انجام دِوان۔ نشاط صٲبنہِ چھِ شٲعری کیو نثرس منٛز الہٕ پلہٕ 2 درجن کھۄتہٕ زیادٕ کِتابہٕ بازر پیمژٕ، ییٚمہِ باپتھ تِمن کہیا اعزازات عطا کرنہٕ آے، یِمن منٛز ساہتیہ اکیڈمی ہُنٛد قومی ایوارڈ تہٕ ریاستی کلچرل اکیڈمی ہٕنٛدۍ زٕ ایوارڈ شٲمِل چھِ۔ امہِ علاوٕ چھُ یِمن ادبی مرکز کمراز جموں کشمیر طرفہٕ تہِ شرفِ کمراز عطا کرنہٕ آمُت۔ کٲشرِ زبٲنۍ ہُنٛد کاز برونٛہہ کُن پکناونہٕ باپتھ ترٲو تِمو دایرہ ادب دِلنٕچ بُنیاد، ییٚمِکۍ یِم مرنہٕ کِس دمس تام سربراہ روٗدۍ، بلکہِ ٲسۍ پانہٕ امہِ چٮ۪ن علمی تہٕ ادبی کامٮ۪ن ہٕنٛز نگرٲنی کران۔ ادبی مرکز کمراز وجوٗدس منٛز اننہٕ باپتھ یِمو کارندو اہم رول ادا چھُ کوٚرمُت، تِمن منٛز چھُ نشاط صٲبُن ناو تہِ ہٮ۪نہٕ یِوان۔ تِم روٗدۍ امچہِ ترقی تہٕ ترویج باپتھ پرٛٮ۪تھ وِزِ آے کانچھان۔ بلکہِ روٗدۍ واریاہس کالس امہِ ادارٕکۍ تنظیٖمی سیکرٹری، جنرل سیکرٹری تہٕ نٲیِب صدر اول سٕنٛدِ حیثیت پنٕنۍ فرٲیض نکھٕ والان۔ ادبی مرکز کمراز جموں کشمیر چھُ یہِ تنظیٖم مضبوٗط بناونہٕ باپتھ تِمن خراج عقیدت ادا۔ غمگیٖن تخلص پراون وول کٲشرِ زبٲنۍ ہُنٛد ناماوار ادیٖب، شٲعر تہٕ ترتیٖب کار مرحوٗم غلام محمد غمگیٖن صٲب اگرچہِ پانہٕ کُنہِ سببہٕ امہِ تخلصُک قٲیِل اوس، تاہم اوس سُہ یار باش تہٕ باقین خۄش تھاونس منٛز یہِ دٔبجہِ تہِ پیش پیش آسان۔ غمگیٖن صٲب زاے دارہوٗ پھرٛستوارِ کرٛہُن علاقس منٛز 19 جوٗن 1943 عیسویس منٛز۔ ٲٹھِم تہٕ نٔیِم جماعت کرۭرٕ پاس کرنہٕ پتہٕ لٔج أمۍ سٕنٛدِس وجوٗدس أتھۍ گامس منٛز کٲشرِس ادبس پٲراو کرنٕچ ہٕر۔ اوے ہیٚتِن لوکہِ پانے شعر گٲنٛگراوٕنۍ۔ یِہنٛدِ قلمہٕ درٛایہِ وُنیُک تام ژور شعرٕ سوٚمبرنہٕ، یِمن منٛز ریٚہہ تہٕ سرٛیٚہہ، میٖراث، احساس تہٕ مدیٖنُک واو شیہلاوان چھُ سیٖنس قٲبلِ ذِکر چھےٚ۔ یِمن آیہِ کٲشرِ زبٲنۍ ہٕنٛدِ ترقی تہٕ ترویجہِ باپتھ کٔہیا اعلیٰ اعزاز تہِ عطا کرنہٕ، یِمن منٛز خاص پٲٹھۍ ریاستی کلچرل اکیڈمی ہُنٛد ایوارڈ تہٕ خلعتِ حاجنی ناو ہیٚنۍ لایق چھِ۔ غمگیٖن صٲب روٗدۍ کلچرل فورم کرۭر تہٕ دیارِ ادب بٲنگلس سۭتۍ ابتدا پٮ۪ٹھٕے وابستہٕ۔ یِمن ادارن ہٕنٛدِ وۄتھٕ واشرٕ باپتھ کوٚر یِمو کلیدی رول ادا۔ ادبی مرکز کمراز قٲیِم سپدنہٕ پٮ۪ٹھَے روٗدۍ نہ صرف غمگیٖن صٲب اَمِکۍ سرگرم رُکُن، بلکہِ وٲلۍ یِمو کینٛژس کالس اَمہِ تنظیٖمہِ ہٕنٛدۍ بحیثیتِ نٲیِب صدر تہِ پنٕنۍ فرٲیض نکھٕ۔ ادبی مرکز کمراز مضبوٗط کرنس پٮ۪ٹھ چھِ تِم آز تہِ تِتھے پٲٹھۍ یاد کرنہٕ یِوان، یِتھ پٲٹھۍ باقٕے اسلاف اَمہِ حوالہٕ ژٮ۪تس چھِ۔ غمگیٖن صٲب سپٕدۍ 2014 عیسوی منٛز رحمتِ حق۔ معروف مذہبی عٲلم، منمون شٲعر، نۄقطہٕ دان تہٕ وۄستاد پروفیسر رشید نازکی صٲب زاے 18 ستمبر 1931 عیسوی منٛز بنڈٕ پوٗرِس اندر۔ 1948 عیسوی منٛز ایسٹ پنجاب یونیورسٹی ہٕنٛدِ دٔسۍ میٹرک امتحان پاس کٔرِتھٕے آے یِم تعلیٖم ہٕنٛدِس محکمس منٛز بحیثیتِ وۄستاد تعینات کرنہٕ۔ اتھ محکمس منٛز کینٛہہ کال گُزٲرِتھ آے مرحوٗم نازکی صٲب ریاستی کلچرل اکیڈمی منٛز شیراز رسالٕکۍ چیف ایڈیٹر تعینات کرنہٕ، یتھ دوران یِمو کٲشرِ تہٕ اردو ادبٕکہِ حوالہٕ کینٛہہ اہم کارنامہٕ انجام دِتۍ۔ ریاستی کلچرل اکیڈمی منٛز 5 ؤری گُزارنہٕ پتہٕ آے پروفیسر رشید نازکی کشمیر یونیورسٹی ہٕنٛدِس کٲشرِس شعبس منٛز بحیثیتِ لیکچرر تعینات کرنہٕ، ییٚتہِ یِم بحیثیتِ وۄستاد أکِس کامیاب تہٕ مقبوٗل مُدرِس سُنٛد رۄتبہٕ پرٛٲوِتھ پروفیسر سٕنٛدِ حیثیتہٕ 1991 عیسوی منٛز سبکدوش سپٕدۍ۔ نازکی صٲبن کوٚر پننہِ ادبی سفرُک دٔسلاب صرف 22 ؤری وٲنٛسہِ منٛز، ییٚمہِ ساتہٕ یِمو شعر ونٕنۍ ہیٚتۍ۔ یِہنٛزٕ چھِ وہرات نٲوۍ اکھ شعرٕ سوٚمبرن تہِ شایع سپٕزمٕژ، ییٚلہِ زن یِمو نثری ادبہٕ رٔنٛگۍ سٮ۪ٹھاہ کٲم انجام چھِ دِژمٕژ۔ نازکی صٲبس چھِ کٲشرِس ادبس منٛز تھٮ۪کٕنۍ لایق کارنامہٕ انجام دِنہٕ کہِ غرضہٕ کٔہیا اعزازات عطا کرنہٕ آمٕتۍ، یِمن منٛز ساہتیہ اکیڈمی تہٕ ریاستی کلچرل اکیڈمی ہٕنٛدیو اعزازو علاوٕ شرفِ کمراز تہٕ خلعتِ حاجنہِ تہِ قٲبلِ ذِکر چھِ۔ یِم روٗدۍ واریاہس کالس لٹریری فورم بنڈپورٕکۍ سرپرست اعلیٰ۔ نازکی صٲبن کٔر کٲشرِ زبٲنۍ ہٕنٛز ادبی تحریٖک منظم کرنہٕ باپتھ ژُکہِ سان کٲم تہٕ اَمی سلسلُک اہم مرحلہٕ اوس ادبی مرکز کمرازُک قیام، ییٚمِکۍ یِم الہٕ پلہٕ 10 ؤرین صدر روٗدۍ۔ اَمہِ ادارٕ کِس وۄتھٕ واشرس منٛز کوٚر نازکی صٲبن اکھ اہم رول ادا۔ ادبی مرکز کمراز جموں کشمیر چھُ أمِس پایہِ بٔڑِس ادیٖبس تہٕ نۄقطہٕ دانس سلام پیش کٔرِتھ خراج عقیدت ادا کران۔ حٲجنٕچہِ باگہِ بٔرٕژ ادبی سرزمیٖن ہٕنٛدِ نافہٕ ژھٹوٕنۍ گۄلاب تہٕ بالہِ پایہِ ادیٖب، شٲعر تہٕ اعلیٰ منتظم مرحوٗم آسن صٲب چھِنہٕ کُنہِ تعارفٕکۍ محتاج، تِکیازِ یِہٕنٛز شخصیت چھِ سٮ۪ٹھاہ معروٗف تہٕ بسیار پاسل۔ آسن صٲب ٲسۍ بُنیٲدی طور وۄستاد، وۄنۍ گوٚو کٲشرِس ادبس سۭتۍ جنوٗن کِس حدس تام عشق آسنہٕ مۄکھٕ گٔے یِم ریاستی کلچرل اکیڈمی منٛز بطور اسسٹنٹ ایڈیٹر تعینات۔ کٲشرِس ادبس یِہٕنٛز خدمت تہٕ کٲشرِ زبٲنۍ ہٕنٛدٮ۪ن طٲلبہِ علمن یِہٕنٛز حوصلہٕ افزٲیی بیترِ چیٖز چھِ یِمن ادبی حلقن منٛز اکھ اسطوٗری اعزاز عطا کران۔ مرحوٗم آسن صٲب زاے حٲجنہٕ 20 جوٗن 1917 عیسوی منٛز أکِس تِتھِس مہذب زمیٖندار گرس منٛز، ییٚتہِ معروٗف عٲلِم تہٕ دانشور پروفیسر محی الدیٖن حٲجنی صٲبن زایُن چھُ لوٚبمُت۔ ابتدٲیی تعلیٖم حٲجنَے حٲصِل کرنہٕ پتہٕ کٔر یِمو مزید تعلیٖم گۄڈٕ اسلامیہ ہائی سکول سرینگرٕ تہٕ پتہٕ ایس پی کالج سرینگرٕ حٲصِل۔ تعلیٖم مُکمل کرنہٕ پتہٕ آیہِ یِم تعلیٖم ہٕنٛدِس محکمس منٛز گۄڈٕ وۄستاد مُقرر کرنہٕ تہٕ پتہٕ سپٕدۍ یِم ریاستی کلچرل اکیڈمی منٛز بحیثیت اسسٹنٹ ایڈیٹر تعینات، ییٚتہِ یِمو کارہاے نُمایاں انجام دِتۍ۔ یِم روٗدۍ سٲرسٕے وٲنٛسہِ شٲعری سۭتۍ سۭتۍ نثر تہِ لیکھان۔ یِہٕنٛز چھِ حال حالٕے اچھر کٔژتام آبس پٮ۪ٹھ عنوان اکھ شعرٕ سۄمبرن تہِ شایع سپٕزمٕژ۔ امہِ علاوٕ دِژ یِمو اکیڈمی تہٕ اکیڈمی نٮ۪بر درجن واد کِتابہٕ ترتیٖب۔ حلقہٕ ادب سوناواری ہِش ریاستٕچ ساروی کھۄتہٕ پرٛٲنۍ تہٕ تٲریٖخی ادبی تہٕ ثقافتی انجمن چھِ دراصل یِہنٛدِ ذہنٕچ پٲداوار، ییٚتہِ یِمو درجن واد گُمنام شٲعر نٔنۍ کٔڑِتھ اکھ عظیٖم کارنامہٕ انجام دیُت۔ ادبی مرکز کمرازٕچ بُنیاد ترٛاونس منٛز یِمن شخصیژن ہُنٛد اتھٕ چھُ، تِمن منٛز چھُ آسن صٲبُن ناو تہِ گوٚل بٔرِتھ ہٮ۪نہٕ یِوان۔ امہِ ادارٕ کہِ وۄتھٕ واشرٕ باپتھ روٗدۍ یِم پرٛٮ۪تھ وِزِ یہِ دٔپِتھ تہِ ہوٚل گٔنٛڈِتھ۔ یِم روٗدۍ امہِ کہِ بارسس یِنہٕ پٮ۪ٹھے مرنہٕ کِس دمس تام امِکۍ فاینانشل سیکرٹری، ییٚمہِ کِس اعترافس منٛز یِمن گۄڈٕنیُک شرفِ کمراز تہِ عطا کرنہٕ آو۔ آسن صٲب روٗدۍ واریاہس کالس اتہِ کنٹرولر امتحان تہِ پنٕنۍ فرٲیض انجام دِوان۔ ادبی مرکز کمرازس چھُ آسن صٲبنِس ادارس سۭتۍ سٔنۍ وابستگی آسنس پٮ۪ٹھ فخر۔ پننہِ زندگی ہٕنٛدۍ الہٕ پلہٕ شیٖت بہار چھٲوِتھ گُزرے تِم 2017 عیسوی۔ ادبی مرکز کمراز جموں کشمیر کٮ۪ن ابتدٲیی ممبرن منٛز اوس سیفی سوپوری تہِ شٲمِل۔ یِم زاے 19 جنوری 1922 عیسوی منٛز سوپور سریہِ ہٕنٛدِس ہٲتۍ شاہ محلس منٛز أکِس بُلند پایہِ عٲلِم گرس اندر۔ ابتدٲیی تعلیٖم سوپورے حٲصِل کٔرِتھ کٔرٕکھ مزید تعلیٖم امرتسر حٲصِل۔ 1942 عیسوی منٛز کٔشیٖرِ واپس یِتھ کوٚرُکھ پنجاب یونیورسٹی لاہور دٔسۍ بی ایڈ تہٕ سپٕدۍ تعلیٖم ہٕنٛدِس محکمس منٛز بحیثیت وۄستاد تعینات۔ یتھ دوران یِمہٕ پتہٕ ترقی پرٲوِتھ تحصیل education officer, district education officer تہٕ ٲخرس پٮ۪ٹھ ڈپٹی ڈائریکٹر نان فارمل ایجوکیشن سٕنٛدِس عہدس پٮ۪ٹھ سُبکدوش سپٕدۍ۔ سیفی صٲبس اوس کٲشرِ تہٕ اردو زبٲنۍ علاوٕ فارسی تہٕ عربی ادبس پٮ۪ٹھ تہِ کٲفی دسترس، ییٚمہِ سببہٕ یِمو واریاہ عربی تہٕ فارسی کِتابہٕ کٲشرِس منٛز پھِرِتھ اکھ اہم کارنامہٕ انجام دیُت، یِمن منٛز یِہٕنٛز وجودیت ناوٕچ کِتاب کٲفی اہمیت چھےٚ تھاوان۔ سیفی صٲبُن ترجمہٕ کرنُک مِزاج، سُہ تہِ یِتھٮ۪ن حساس موضوعن پٮ۪ٹھ لیکھنہٕ آمژن عالمی سطحٕچن مشہوٗر کِتابن ترجمہٕ کرُن آو دراصل ادبی مرکز کمرازس سۭتۍ ابتدا پٮ۪ٹھٕ یِہنٛزِ وابستگی سۭتۍ وۄلسنس۔ یِمن آو امہِ ادارٕ دٔسۍ 2009 عیسوی منٛز 30مہِ کانفرنسہِ اندر شرفِ کمراز تہِ عطا کرنہٕ۔ امہِ علاوٕ چھُ یِمن حلقہٕ ادب سوناواری دٔسۍ تہِ خلعتِ حاجنی عطا کرنہٕ آمُت۔ سیفی سوپوری سپٕدۍ 19 اکتوبر 2019 عیسوی منٛز رحمتِ حق۔ محترمہ عتیقہ بہن جی ٲس کٔشیٖرِ ہٕنٛز سُہ دلیر تہٕ حوصلہ مند خاتوٗن، ییٚمِس بالہٕ پانہٕ پٮ۪ٹھَے زنانن ہٕنٛزِ سمٲجی تہٕ معاشرتی ترقی ہُنٛد ژوٚک وَسہِ اوس۔ عتیقہ بہن جی زایہِ 13 جوٗن 1940 عیسوی منٛز سوپور سریہِ ہٕنٛدِس أکِس علمی، ادبی تہٕ دیٖندار گرس اندر۔ ابتدٲیی تعلیٖم سوپورے حٲصِل کٔرِتھ گٔیہِ مزید تعلیٖم حٲصِل کرنہٕ مۄکھٕ سرینگر وومینز کالج، ییٚتہِ یِمو بی اے ڈگری حٲصِل کٔر۔ اَمہِ پتہٕ کٔرِکھ ایم اے اکنامکس تہٕ ایم ایڈ چہِ ڈگری تہِ حٲصِل۔ محکمہ تعلیٖمس اندر بحیثیت وۄستاد تعینات سپدنہٕ پتہٕ ترقی کران کران کٔر عتیقہ بہن جی اتھ محکمس منٛز انسپکٹر سکولز، تحصیل education officer, joint director education تہٕ ڈائریکٹر لائبریریز جموں کشمیر عہدن پٮ۪ٹھ تہِ کٲم۔ بحیثیت اکھ زنانہٕ افسر چھِ یِہٕنٛز کٲم آز تہِ مثٲلی گٔنٛزرنہٕ یِوان۔ أمِس ڈٮ۪کہٕ بجہِ اوس بے سہارن، پتھر پیمتٮ۪ن تہٕ لژھِ گٲمتٮ۪ن ہُنٛد زرٕ زرٕ۔ سیاہ سرن ہٕنٛز ٲسٕس ماے۔ اَمی جذبہٕ کوٚرُن 1972 عیسوی اندر مجلس النساء جموں کشمیر قٲیِم۔ یِہٕنٛزو کوٗششو سۭتۍ یِم بیٚیہِ کینٛہہ ادارٕ قٲیِم سپٕدۍ، تِمن اندر چھُ مصطفیٰ پبلک سکول سوپور، ورمل آرمپور، لائٹ ہاؤس پبلک سکول ہندوور بیترِ قٲبلِ ذِکِر۔ کٲشرِ زبٲنۍ سۭتۍ روٗز تِمن ہمیشہٕ وابستگی تہٕ ادبی مرکز کمراز کہِ اکہِ حصہٕ رٔنٛگۍ روٗز تندہی سان کٲم کران۔ امہِ چہِ پاپرجٲیی باپتھ کٔرٕکھ سۄدِل کٲم تہٕ واریاہس کالس ٲس امہِ ادارٕچ نٲیِب صدر اول تہِ۔ یِمن چھُ ادبی مرکز کمراز طرفہٕ شرفِ کمراز ایوارڈ علاوٕ صادق میموریل ایوارڈ جموں کشمیر، جموں کشمیر یتیٖم ٹرسٹ ایوارڈ، گلشن بُک ایوارڈ تہٕ سٹیٹ ایوارڈ تہِ دِنہٕ آمٕتۍ۔ یہِ شیر دِل خاتوٗن سپٕز 14 اکتوبر 2017 عیسوی رحمتِ حق۔ ڈاکٹر سید شجاعت بخاری اوس سُہ قداوار، بے باک تہٕ جرأت مند صحافی، دانشور، اہلِ قلم تہٕ مقرر، یُس بیک وقت کٲشُر، انگریزی تہٕ اردو زبٲنٮ۪ن اندر تحریر تہٕ تقریر کرنُک ہُنر اوس تھاوان۔ سید شجاعت بخاری زاو 5 اگست 1968 عیسوی منٛز کرٛٲری پٹن گامس اندر بخاری ساداتن ہٕنٛدِس دیٖندار گرس اندر۔ یِہنٛدِس بابہٕ صٲبس چھُ پروفیسر سید رفیع الدین بخاری ناو۔ سوپور کالجس اندر بی اے ڈگری حٲصِل کرنس دورانٕے اوس یِمن صحافتی مٲدانس منٛز قدم تراونُک ارادٕ گنیومُت، چنانچہ روٗدۍ یِم کالجہِ کِس وۄلر نٲوۍ میگزین باپتھ بحیثیت سٹوڈنٹ ایڈیٹر تہِ کٲم کران۔ امی سببہٕ کرِ شجاعت صٲبن امہِ پتہٕ ماس کمیونیکیشن تہٕ پی ایچ ڈی ڈگری تہِ حٲصِل۔ باقاعدٕ پٲٹھۍ صحافتی شعبس اندر کٲم کرنہٕ مۄکھٕ سپٕدۍ شجاعت صٲب کشمیر ٹائمز اخبارس سۭتۍ منسلک تہٕ اتھ اخبارس اندر پنُن اکھ خاص تجربہٕ حٲصِل کرنہٕ پتہٕ بنے شجاعت صٲب قومی سطح کِس اخبار دی ہندوٕکۍ بیورو چیف۔ یِہنٛدۍ قلمن تہٕ کلامن روٚٹ سُہ رنگ زِ صحافتی مٲدانس منٛز گوٚو شجاعت صٲب سٮ۪ٹھاہ کم وقتس منٛز معروف تہٕ وُپھِ منٛز سپُد شجاعت بخاری عالمی خبر رساں ادارن علاوٕ کینٛژن ڈپلومیسی ادارن سۭتۍ تہِ منسلک، ییٚمہِ سببہٕ یِہُنٛد مقام ہُران گوٚو۔ ماجہِ کٔشیٖرِ ہٕنٛدِس أمِس اعلیٰ پایہِ کِس صحافیَس ٲس کٲشرِ زبٲنۍ سۭتۍ سۭتۍ اَمہِ چہِ لسٲنی تاریخ سۭتۍ تہِ والہانہ وابستگی۔ اَمی جذبن اوٚن یہِ ادبی مرکز کمراز کِس مجلس شوراہَس منٛز کلچرل فورم کرٛیری طرفہٕ بحیثیت ممبر تہٕ سٮ۪ٹھاہ کم وقتسٕے اندر آے یِم گۄڈٕ ادبی مرکز کمرازٕکۍ جنرل سیکرٹری تہٕ پتہٕ صدر منتخب کرنہٕ۔ کٲشِر زبان سکوٗلن اندر اکہِ لٲزمی مضموٗنہٕ رٔنٛگۍ پرناونہٕ باپتھ سرکار طرفہٕ حُکم نامہٕ جٲری کرنس تام یۄسہٕ کٲم سید شجاعت بخاری صٲبن انجام دِژ، سۄ چھِ تھٮ۪کٕنۍ لایق۔ شجاعت صٲب سپٕدۍ 14 جوٗن 2018 عیسوی منٛز رحمتِ حق۔ سوپور کہِ کارٕبارٕ لحاظٕ سٲرسٕے کٔشیٖرِ پٮ۪ٹھ چھاپ ترٛاوَن والہِ حٲجنی خاندانُک بختہٕ بوٚڑ شٲعر، ادیٖب تہٕ وۄستاد محمد امیٖن شکیٖب زاو 1940 عیسوی منٛز تَمہِ وِزِ، ییٚلہِ کٔشیٖرِ اندر سیٲسی وۄلہرشہِ پن اوس ووٚتھمُت۔ تعلیٖم ہٕنٛدِس محکمس منٛز مُلازمتس دوران ہیٚتۍ شکیٖب صٲبن پننہِ قلمٕکۍ جوہر ہاوٕنۍ، یِم چھٲکرس ییٚتہِ ادبی نبہٕ دٔنٛدِس پٮ۪ٹھ ٹاکارٕ پٲٹھۍ درٛینٹھۍ یِتھ سورُے اوٚنٛد پوٚک پرٛزلُن ہیوٚتُن۔ یِہنٛدِس اکثر لیٖکھمٕتِس منٛز چھِ ترقی پسند تحریٖک ہٕنٛدۍ آثار دیٖدمان یِوان۔ یوٚدوَے زن شکیٖب صٲبٕنۍ وُنہِ کٲشرِس منٛز کانٛہہ کِتاب شایع چھَنہٕ سپٕزمٕژ، تاہم چھُ یِمو اردو زبٲنۍ منٛز کٲشرِس املاہس مُتعلق اکھ کِتاب تحریٖر کرنہٕ علاوٕ رحیم صٲبِ سوپورِس تہٕ پیٖر غلام محمد حنفی صٲبس پٮ۪ٹھ تحقیٖقی کٲم کٔرمٕژ، یُسہٕ شکیٖب صٲبن پتہٕ ساہتیہ اکیڈمی تہٕ ریاستی کلچرل اکیڈمی دٔسۍ شایع کرنٲو۔ شکیٖب صٲب ٲسۍ کلچرل فورم سوپور تہٕ مرکزِ ادب و ثقافت سوپورس سۭتۍ وابستہٕ۔ امہِ علاوٕ روٗدۍ یِم ادبی مرکز کمراز قٲیِم سپدن پٮ۪ٹھے اَمِکۍ سرگرم رُکُن۔ وننہٕ چھُ یِوان زِ یِموٕے چھُ اتھ تٲریٖخی ادارس ناو تہِ بخشمُت، بلکہِ روٗدۍ یِم کینٛژس کالس امہِ ادارٕکۍ ایڈہاک سیکرٹری تہٕ کنٹرولر امتحانات تہِ۔ شکیٖب صٲب سپٕدۍ 2019 عیسوی منٛز رحمتِ حق۔ اردو تہٕ کٲشرِ زبٲنۍ ہٕنٛدۍ ناماوار ادیٖب، شٲعر، نقاد، محقق تہٕ سکالر ڈاکٹر غلام محمد آجر زاے 1942 عیسوی منٛز ورمُلہِ۔ گریجویشن مکمل کرنہٕ پتہٕ آیہِ گۄڈٕ ٹریفک محکمس منٛز بحیثیتِ اسسٹنٹ انسپکٹر تعینات کرنہٕ۔ اتہِ کینٛہہ کال گُزارنہٕ پتہٕ سپٕدۍ آجر صٲب تعلیٖم ہٕنٛدِس محکمس منٛز وۄستاد مقرر تہٕ ٲخٕر سپٕدۍ أتھۍ عہدس پٮ۪ٹھ سبکدوش تہِ۔ یِمو چھُ پننہِ ادبی سفرُک آغاز سکوٗل دۄہنٕے دوران کوٚرمُت، ییٚلہِ یِم صرف سٔتمہِ جمٲژ پران ٲسۍ۔ آجر صٲبٕنۍ چھِ پارٕدۍ اچھر نٲوۍ اکھ شعرٕ سوٚمبرن تہِ شایع سپٕزمٕژ۔ شٲعری علاوٕ ٲسۍ یِم نثر تہِ لیکھان تہٕ ڈرامہ چھُ یِہُنٛد اہم شغل روٗدمُت۔ یِمن چھِ وِزِ وِزِ امہِ باپتھ حوصلہٕ افزٲیی رٔنٛگۍ اعزازات تہِ عطا کرنہٕ آمٕتۍ، یِمن منٛز اکہِ امریکی یونیورسٹی ہُنٛد مین آف the year ہیوٗ اعلیٰ اعزاز تہِ شٲمِل چھُ۔ آجر صٲب ٲسۍ کٔشیٖرِ ہٕنٛزن کینٛژن اہم ادبی تہٕ ثقافتی انجمنن سۭتۍ سیٚدِ سیوٚد وابستہٕ، یِمن منٛز خاص پٲٹھۍ حلقہٕ ارباب ذوق تہٕ کلچرل ٹرسٹ ورمُل خاص پٲٹھۍ ناو ہیٚنۍ لایق چھِ۔ یِم روٗدۍ ادبی مرکز کمراز تھنہٕ پٮ۪نہٕ پٮ۪ٹھے اَمِکۍ سرگرم رُکٕنۍ۔ امہِ ادارٕ کِس وۄتھٕ واشرس منٛز کوٚر آجر صٲبن اہم رول ادا، بلکہِ آو یِمن امہِ حوصلہٕ افزا کامہِ باپتھ ادارٕ طرفہٕ کینٛہہ ؤری برونٛہہ شرفِ کمراز ہیوٗ اعلیٰ اعزاز تہِ عطا کرنہٕ۔ آجر صٲب سپٕدۍ حال حالٕے رحمتِ حق۔ پروفیسر مشعل سلطان پوری، اکھ سُہ شٲعر ییٚمۍ سٕنٛدٮ۪ن نغمن منٛز عشق، مژر، وصلُک شہجار تہٕ حُسنٕچ مستی گراے چھُ ماران، زاے 9 ستمبر 1937 عیسوی منٛز ورمُلۍ ضلعہٕ کِس سلطان پور نٲوۍ گامس منٛز۔ ابتدٲیی تعلیٖم ورمُلہِ کِس نیشنل ہائی سکوٗلس منٛز حٲصِل کرنہٕ پتہٕ کوٚر یِمو کشمیر یونیورسٹی دٔسۍ ایم اے تہٕ پی ایچ ڈی تہِ۔ گۄڈٕ آیہِ ڈاک محکمس منٛز بحیثیتِ پوسٹ ماسٹر تعینات کرنہٕ تہٕ پتہٕ سپٕدۍ یِم ہائر ایجوکیشن ڈپارٹمنٹس منٛز بحیثیتِ پروفیسر تعینات۔ یِہنٛدِ ادبی زندگی ہُنٛد سفر چھُ تمہِ وِزِ شروع سپُدمُت، ییٚلہِ یِمو صرف بٔہمہِ جمٲژ منٛز پرنس دورانٕے شعر ونٕنۍ ہیٚتۍ۔ یِہنٛزٕ چھِ شٲعری ہٕنٛدِس مٲدانس منٛز زٕ، ییٚلہِ زن نثرس منٛز درجن پیٚٹھی کِتابہٕ شایع چھِ سپٕزمٕژٕ۔ ترجمہٕ کٲری تہٕ ترتیٖب کٲری منٛز تہِ کوٚر یِمو کمال حٲصِل۔ یِمن چھِ کینٛہہ اعلیٰ پایٕکۍ اعزاز تہِ عطا کرنہٕ آمٕتۍ، یِمن منٛز ساہتیہ اکیڈمی دِلہِ ہُنٛد قومی ایوارڈ، شرفِ کمراز تہٕ خلعتِ حٲجنی خاص پٲٹھۍ ناو ہیٚنۍ لایق چھِ۔ یِم روٗدۍ واریاہس کالس ساہتیہ اکیڈمی دِلی ہٕنٛدِ کشمیری ایڈوائزری بورڈٕکۍ کنوینر تہٕ ممبر تہِ۔ یِم ٲسۍ ادبی مرکز کمرازس سۭتۍ وابستہٕ ادبی اِکٲیی حصارِ ادبٕکۍ سرپرست اعلیٰ۔ مرحوٗم پروفیسر سلطان پوری اوس ادبی مرکز کمراز جموں کشمیر کیو بٲنی کارو منٛز اکھ اہم تہٕ مانہِ سو پڑاو، یِمو یہِ ادارٕ بامہِ عروجس تام واتناونس منٛز کلیدی رول ادا کوٚر۔ یِم روٗدۍ امہِ ادارٕکۍ دوٚیِم منتخب سیکرٹری تہٕ الہٕ پلہٕ 24 ؤرین لگاتار پٲٹھۍ امِکۍ صدر، یُس اکھ ریکارڈ چھُ۔ ادبی مرکز کمراز چھُ پننِس أمِس محسنس سلام پیش کٔرِتھ خراج عقیدت پیش کران۔ مشعل صٲب گٔیہِ 2020 عیسوی منٛز رحمتِ حق۔ معزز حاضرین و ناظرین، السلام علیکم۔ آز چھُ 14 جوٗن 2021 تہٕ آز چھِ أسۍ ادبی مرکز کمراز جموں و کشمیر کہِ طرفہٕ یومِ اسلاف مناوان۔ یِتھ پٲٹھۍ سانٮ۪ن واریاہن دوستن، محبن، شفیقن زیرِ نظر چھُ زِ راتھ 13 جوٗن 2021 گوٚو ادبی مرکز کمراز 50مِس ؤریَس منٛز دٲخٕل تہٕ 50م یومِ تاسیس کوٚر اَسہِ آن لاین موڈسٕے پٮ۪ٹھ راتھ سیلِبریٹ۔ تہٕ یِتھ پٲٹھۍ گوٚو سانٮ۪ن گولڈن جوبلی تقریباتن ہُنٛد آغاز۔ اگر اوترٕ 12مہِ تٲریٖخ شامنس، ییٚمہِ دۄہ اَسہِ ادبی مرکز کمراز کہِ صدر دفتر کانسپورہ بارہمولہ پٮ۪ٹھ اکھ فیس بُک لایو کوٚر، اگر تَمہِ ساتہٕ سُہ تۄہہِ منٛز کٲنٛسہِ وٕچھمُت آسہِ، مےٚ ووٚن تَتہِ تہِ کہِ یِم زوٗل مال تہٕ یِمن ہٕنٛز پرٛٮ۪تھ کانٛہہ زٕژ چھِ اَسہِ پننٮ۪ن اسلافن ہٕنٛز یاد دِوان تہٕ اَسہِ یہِ ژٮ۪تَس پاوان زِ أسۍ چھِ اَکہِ عظیٖم رٮ۪وایتٕکۍ پاسدار تہٕ سانیو اسلافو ییٚمہِ خلوٗصہٕ، محبت تہٕ شفقت سۭتۍ پنُن نفس بالایہِ طاق تھٲیِتھ بڑٮ۪ن مقٲصدن زیرِ نظر تھٲیِتھ آز برونٛہہ 50 ؤری اتھ عظیٖم تنظیٖمس، یُس اکھ کاروان تہٕ تحریٖک بنیو، کٕنہٕ کٔنۍ تھٲومٕژ چھِ، تتھ پننٮ۪ن اغراض مقاصدن ہٕنٛدِ تکمیٖل خٲطرٕ برونٛٹھ پکناونٕچ کٲم چھِ سٮ۪ٹھٕے اہم کٲم، تہٕ یہِ ہٮ۪کو أسۍ صرف پننٮ۪ن اسلافن ہٕنٛز رٮ۪وایتہٕ زِندٕ تھٲیتھٕے برونٛٹھ پکنٲیِتھ۔ اَسہِ اوس اِرادٕ کوٚرمُت زِ یہِ آسہِ دۄن دۄہن ہٕنٛز آغازٕچ تقریٖب۔ 13مہِ مناوو أسۍ یومِ تاسیٖس تہٕ 14مہِ مناوو یومِ اسلاف، مگر یہِ ہیٚکۍ نہٕ أسۍ تَتِتھ نَس پننِس دفترس پٮ۪ٹھ، صدر دفترس پٮ۪ٹھ تقریٖب منعقد کٔرِتھ کینٛہہ، یَتھ منٛز أسۍ پننٮ۪ن تمام دوستن، شفیقن، رفیقن دعوت کرہو، مگر آن لاین موڈسٕے پٮ۪ٹھ موجودٕ کووِڈ صورت حال مدِ نظر تھٲوِتھ پیوٚو اَسہِ یِمن تقریٖبن ہُنٛد اہتمام کرُن۔ بہرحال، یہِ کینٛژھا یَتھ أزکِس پروگرامس منٛز سانٮ۪ن یِمن بٲنی کارن ہٕنٛدِ حوالہٕ لۄکٹٮ۪ن لۄکٹٮ۪ن سیگمنٹن ہٕنٛدِ ذٔریعہٕ وننہٕ آو، سُہ چھُنہٕ عشرِ عشیٖر تہِ تَمیُک یہِ اَسہِ تِمن مُتعلق جذبات چھِ، احساسات چھِ۔ تِم چھِ تَمہِ وقتہٕ تہِ اَسہِ وَتہٕ ہاوُک روٗدۍمٕتۍ، تہٕ یہِ کینٛژھا تِمو پَتھ کُن پَنٕنۍ میٖراث ترٛٲومٕژ چھِ، سۄ چھِ آز تہِ سانہِ خٲطرٕ مشعلِ راہ۔ رفیق راز صٲبُن اکھ شعر چھُ زِ اَسہِ تہِ چھِ تھٲومٕتۍ رٕژھرٲوِتھ تاہ خانن منٛز اسلافن ہٕنٛدۍ نوٗرٕ بٔرٕتۍ آثار تہٕ خواب۔ مگر ادبی مرکز کمرازس سۭتۍ وابستہٕ یِم تہِ دوست چھِ، تِمو چھِنہٕ یِم اسلافن ہٕنٛدۍ نوٗرٕ بٔرٕتۍ آثار تہٕ خواب تاہ خانن منٛز تھٲومٕتۍ کینٛہہ، بلکہِ پننہِ خٲطرٕ مشعلِ راہ بنٲیِتھ ہمیشہِ پانس سۭتۍ سۭتۍ برونٛہہ برونٛہہ پکنٲومٕتۍ قیادتٕکۍ پٲٹھۍ۔ تہٕ انشاءاللہ یہِ سلسلہٕ روزِ جٲری۔ اَسہِ یَتھ پروگرامس منٛز آز یِمو دستِ تعاوُن پیش کوٚر، یِم ادبی مرکز کمرازس سۭتۍ وابستہٕ سٲنۍ وٕنکیٚنٕکۍ زعما چھِ، سٲنۍ عہدیدار چھِ، تِمن ہُنٛد شُکریہ۔ تۄہہِ سارنٕے ناظریٖنن ہُنٛد شُکریہ، یِمو یہِ پروگرام آن لاین وُچھ۔ اَسہِ چھِ وۄمید زِ تُہنٛز سرپرستی تہٕ شفقت روزِ اَسہِ ہمیشہِ جٲری تہٕ أسۍ روزو تَتھ مِشنَس پٮ۪ٹھ، تَمہِ کِس تکمیٖلَس خٲطرٕ رواں دواں، یُس سانیو اسلافو اَسہِ وراثت رنٛگ ترٛوومُت چھُ۔ شُکریہ۔